ییٚتہِ ٲسۍتن کوٹھرِ تہٕ بنگلہٕ، مگر دو گز کفن کا ٹکڑا، دو گز کفن کا ٹکڑا تیرا لباس ہو۔ مےٚ ترٲیِتھ نیرن سٲری واپس۔ حساب چھُ کُنسٕے زٔنِس در دربارِ حضرت اللہ۔ یُس محشرس منٛز گوٚو کامیاب، سُے گوٚو کامیاب۔ یُس آخرتس منٛز گوٚو کامیاب، سُے گوٚو کامیاب۔ آخرتُک اکھ منزل چھُ، تتھ چھِ ونان پُلِ صراط۔ کٲشُر چھُنہٕ یہِ ونُن تگان کینٛہہ، یہِ چھُ منٛزٕ ونان کُلِ صراط۔ یہِ چھُ پُل، پُلِ صراط۔ یُس یہِ پُلِ صراط چھُ، مسلم کتاب الایمان چھُ کھولٕنۍ۔ فرمووُکھ، ان الجسر، بے شک پُلِ صراط، ادق من الشعرۃ، یہِ چھُ زٲویُل، یہِ چھُ ٲویُل مسوالہٕ کھۄتہٕ۔ کتھ تھٲیزیو یاد، یہِ چھُ زٲویُل کمہِ کھۄتہٕ؟ مسوالہٕ کھۄتہٕ۔ واحد من السیف، یہِ چھُ تیز تلوارِ کھۄتہٕ۔ مسوالہٕ کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز۔ تاریخ مدینہ دمشقس منٛز ابن عساکر لیکھان، فضیل بن عیاض رحمت اللہ علیہ سٕنٛدِ حوالہٕ، پُلِ صراطُک سفر چھُ 15,000 ؤرین ہٕنٛز وتھ۔ یہِ چھُ اسلافن ہُنٛد قول۔ فضیل بن عیاض، مفسر قرآن، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ امیُک ساروی کھۄتہٕ معتبر تفسیر چھُ امی صاحبن کوٚرمُت، فضیل بن عیاض۔ فضیل بن عیاض ونان، یُس کٔدل مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، 15,000 ؤرین ہٕنٛز مسافت۔ اللہ اکبر۔ 5,000 ؤرین چھُ کھسنُے یوت۔ 5,000 ؤرین چھُ امہِ کہِ پُشتہٕ پیٚکہِ یوت پکُن۔ 5,000 ؤرین چھُ بۄن وسُن۔ اللہ اکبر، اللہ اکبر۔ رب فرماوان سورہ مریم کہِ حوالہٕ، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا۔ الفاظ سٔنۍزیو، پتہٕ کٔرۍزیو ذہنس منٛز بِٹھاونٕچ کوٗشش۔ وَإِن مِّنكُمْ إِلَّا وَارِدُهَا، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ اَمہِ پٮ۪ٹھ ترُن چھُ، ییٚمِس نہٕ اَمہِ پٮ۪ٹھ۔ كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا۔ وَنُکھ، یہِ چھُنہٕ میون فٲصلہٕ، یہِ چھُ قطعی فٲصلہٕ، یہِ چھُ حتمی فٲصلہٕ کوٚرمُت۔ ہر ایک کو یہ پل پار کرنا ہوگا۔ یہ فیصلہ اللہ کی طرف سے کیا گیا ہے۔ اس پل کو پار کرنا ہوگا، چاہے خواص ہیں، چاہے عوام ہے۔ ییٚلہِ اتھ کٔدلس نِش واتن انبیاء کرام صلوات اللہ تعالی علیہم، مسلم کتاب الایمان، بخاری یس اندر تہِ، سارنٕے انبیاء کرامن ہُنٛد دعا، رب سلم، رب سلم، اے سانہِ پالن ہار، سلامتی کٔرزِ عطا۔ اے سانہِ پالن ہار، سلامتی کٔرزِ عطا۔ منگن وول محمد رسول اللہ، منگن وول آدم علیہ السلام، منگن وول شیث علیہ السلام، ادریس علیہ السلام، نوح علیہ السلام، ابراہیم علیہ السلام، منگن وول موسیٰ علیہ الصلوۃ، رب سلم سلم۔ اللہ اکبر۔ فرمان، کتھ تھاون میٲنۍ گوٚبرۍ یاد۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، 10 دۄہن مذلۃ، 10 دۄہن مذلۃ، مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، مگر پھسلن تھٲومٕژ ربن، رٕکن تھٲومٕژ ربن، سلپ تھٲومٕژ ربن۔ اتھ چھِ سلپ۔ از چھُ ونٛدٕ، کورٕ لگان، 40 پھُٹ وتھ۔ بچہِ چھُ نیران ٹیوشن کرنہِ درسگاہ مسجد منٛز۔ مول چھُس دپان، ہٮ۪س سان پٔکۍ زِ، اورٕ چھُے ماینس، کورٕ چھُے لوٚگمُت۔ یُتھ نہٕ پھسلن گژھِ، یُتھ نہٕ سلپ گژھِ، 40 پھُٹ وتھ۔ خیال کٔرِو، مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، مگر سِلپ چھس تھٲومٕژ رۄبن، پھِسلن چھس تھٲومٕژ رۄبن۔ نمبر 1، فیہ خطاطیف، اتھ چھِ تھٲومٕتۍ کِلۍ ہی رۄبن کھڑا۔ کیٛاہ چھِنس تھٲومٕتۍ؟ کِلۍ کھڑا۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، مٲنۍ تو کٔنٛڈۍ، یِتھۍ کٔنٛڈۍ نجدس منٛز چھِ، تتھ کٔنٛڈِس دیُت اورے ناو تہِ تِمو، فرمووُکھ سعدان۔ یِتھ پٲٹھۍ نجدس منٛز سعدان کٔنٛڈۍ چھِ، یِتھی کٔنٛڈۍ چھِ اتھ اویزان۔ اللہ اکبر۔ تکون بنجد فیہا شویکۃ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فیمر اولکم کالبرق۔ اکھ جماعتھا گژھِ پار، 15,000 ؤرین ہٕنٛز مسافت طے کرن وُزملہِ نِنۍ پٲٹھۍ۔ اللہ اکبر۔ تھایکھ نا اسہِ تہِ یِمنٕے اندر؟ فرمووُکھ، فیمر اولکم کالبرق۔ اکھ جماعتھا کرِ یہِ پُل کراس وُزملہِ نِنۍ پٲٹھۍ۔ بیاکھ طرفۃ عین۔ بیاکھ جماعتھا کرِ یہِ پُل کراس أچھ ٹِٹوارٕکۍ پٲٹھۍ۔ یِتھ پٲٹھۍ مےٚ کٔر أچھ بنٛد، یہِ آسہِ گوٚمُت کراس۔ اللہ اکبر۔ بیاکھ، ثم کمر الریح۔ بیاکھ کرِ ہوہٕکۍ پٲٹھۍ کراس۔ ثم کمر الطیر، بیاکھ کرِ وُڑوٕنِس جانور سٕنٛدۍ پٲٹھۍ، بیاکھ کرِ گُر سوار سٕنٛدۍ پٲٹھۍ، بیاکھ کرِ اوٗنٹ سٕنٛدِ سوارِ ہٕنٛدۍ پٲٹھۍ۔ بیاکھ آسہِ، أمِس یِن واریاہ زخم، أمِس یِن واریاہ زخم یِمن کَنٛدٮ۪ن ہٕنٛدۍ۔ أتھۍ تلہٕ کنہِ آسہِ جہنم، أتھۍ تلہٕ کنہِ آسہِ جہنم۔ اللہ اکبر، اللہ اکبر۔ یہِ آسہِ پننہِ داڑٕ کِنۍ، پننہِ جوشہٕ کِنۍ۔ کیٛاہ؟ أمِس باسان، یہِ آپرایہِ مےٚ وُنۍ پننِس عذابس اندر، یہِ شیپرایہِ مےٚ وُنۍ پننِس عذابس اندر۔ مگر فرماوان محمد رسول اللہ، اکھ جماعت کھسہِ، زخم لبن جسمن تہٕ ٲخٕر کار دِیَکھ کراس کرنُک توفیق، پار کرنُک توفیق ذاتِ پاکِ حضرت اللہ۔ بیاکھ آسہِ، أمِس یِن زخم، مگر منزس ییٚلہِ واتہِ اور یہِ ہیٚکہِ نہٕ یہِ کٔدل کراس کٔرِتھ، أمِس کرِ جہنم رسید ذاتِ پاکِ حضرت اللہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یژھان چھُ بہٕ گوٚژھُس یہِ پُل کرُن کراس، یُس مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، یتھ سِلپ تہِ تھٲومٕژ، یتھ کٔنٛڈۍ تہِ تھٲومٕتۍ ذاتِ پاکِ حضرت اللہ۔ رۄب فرماوان، کان علی ربک حتما مقضیا، یہِ چھُ چٲنِس رۄب سُنٛد قطعی فٲصلہٕ، حتمی فٲصلہٕ۔ مگر ثم ننجی الذین اتقوا، أکِس جمٲژ دِمے بہٕ ضروٗر نجات۔ تِم کرٛہِنۍ ہیٚکن ٲسِتھ، وۄزٕلۍ ہیٚکن ٲسِتھ، سفید ہیٚکن ٲسِتھ، گامٕکۍ ہیٚکن ٲسِتھ، قصبٕکۍ ہیٚکن ٲسِتھ، عربٕکۍ ہیٚکن ٲسِتھ، عجمٕکۍ ہیٚکن ٲسِتھ، تِمن آسہِ اکھ خصلت، ثم ننجی الذین اتقوا، یِمن آسہِ تقویٰ، یِم آسنی پرہیزگار، یِم آسنی اللہ تعالیٰ ہس کھوژن وٲلۍ۔ ونذر الظالمین منہا جثیا۔ أکِس جمٲژ یِمن ظٲلِم ووٚن پانے رۄبِ کائناتن، ان کو گھٹنوں کے بل اسی جہنم میں گرا دیا جائے گا۔